السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، أسۍ چھِ ٲٹھمہِ جمٲژ ہٕنٛز کٲشرِ کِتابہِ منٛز پران آز أسۍ دوٚیِم لیسن، یَتھ چھُ ناو دٮ۪درٲنۍ۔ دٮ۪درٲنۍ پوٚر اَسہِ نٮ۪صفہٕ، وۄنۍ چھُ اَسہِ بیٚیہِ ہنا یَتھ دوٚیمِس لیکچرس منٛز کرو أسۍ کمپلیٖٹ۔ ٹاٹھیو بچو، اگر تۄہہِ میٲنۍ یِم ویٖڈیو پسنٛد چھِ یِوان، تیٚلہِ کٔرۍزیو یہِ چینل سبسکرایب تہٕ بیل آیکن دبٲوزیو، تاکہِ تۄہہِ مِلن تازٕ بہٕ تازٕ ویٖڈیو۔ تہٕ بیٚیہِ کٔرۍزیو سینڈ پننٮ۪ن یارن دوستن تہِ، پننٮ۪ن وۄستادن تہِ، تاکہِ تِمن تہِ میلہِ اَمیُک فٲیدٕ۔ ییٚلہِ لیکچر شروٗع کرنہٕ برٛونٛہہ چھِ یَتھ منٛز اَسہِ کینٛہہ لفظ یِم یَتھ منٛز استعمال چھِ سپدان، گۄڈٕ پرو تِہُنٛد معنی۔ دلیر، بہادُر، دُپن دلٲزی، دھوکہٕ دیُن، نال ولُن، گیرٕ کرُن، جگرٕ، برداش، ییل انُن، قابوٗ کرُن، زوٗرِ، شُرٮ۪ن ہٕنٛدۍ شُرۍ۔ لٔر، لٔر گوٚو مکان۔ جکھ تہٕ جتن گوٚو جدوجہد کرٕنۍ یا لڑُن۔ ژُوُن، ژُوُن گوٚو لڑٲے کرٕنۍ۔ ٹاٹھیو بچو، آز چھُ اَسہِ ییٚتہِ پٮ۪ٹھ پرُن۔ دٮ۪درٲنۍ ٲس دلیر تہِ تہٕ انتقام گیٖر زنانہٕ۔ شخصی راجس دوران چھےٚ دُپن دلٲزی حٲکمن ہٕنٛدِس مِزازس منٛز بٔسِتھ آسان۔ کُرسی بچاونہٕ خٲطرٕ ٲسۍ تِم پننٮ۪ن دُشمنن اورُک یور ونان تہٕ تِمن پانہٕ ؤنۍ رتس رٕکنہِ کرناوان۔ دٮ۪درانہِ ٲسۍ پرٛٮ۪تھ اندٕ دُشمن نال ؤلِتھ۔ پھلگن وزیٖر تہِ اوسُس زاگان، تسٕنٛدۍ خاندارن تہِ اوس نہٕ لوٗکن کانٛہہ سۄکھا واتنومُت۔ مطلب چھُ اَمیُک کہِ یُس یہِ دٮ۪درٲنۍ ٲس، سۄ ٲس واریاہ دلیر، سۄ ٲس واریاہ بہادُر۔ تہٕ یُس یہِ شخصی راج چھُ آسان، تَتھ شخصی راجَس منٛز چھُ آسان لوٗکَن، حٲکمَن بدل بدل مِزاز۔ تہٕ یِم چھِ کُرسی بچاونہٕ خٲطرٕ پننٮ۪ن دُشمنن چھِنہٕ یِم سیوٚد کانٛہہ کَتھ وَنان کینٛہہ، بلکہِ اورُک یور وَنان۔ تہٕ یَتھ منٛز چھُ اَکھ جُملہٕ تِمَن، تہٕ تِم پانہٕ ؤنۍ رَتَس رٕکنہِ کَرناوان، یعنی تِم چھِ خوٗن ریزی کَرناوان یِمَن دُشمَنَن پانہٕ ؤنۍ لَڑٲے تُلناوان، تاکہِ تِم لَگَن لَڑایہِ کُن تہٕ أسۍ ہٮ۪کو کامیٲبی پرٛٲوِتھ۔ تہٕ اَتھ دوران یُس دٮ۪درٲنۍ ٲس، دٮ۪درانہِ ٲسۍ پرٛٮ۪تھ اَتھ طرفہٕ دُشمَن، تِمو اوس تٔمِس نال وولمُت۔ یُس پھلگن وزیٖر اوس، ییٚمۍ پَنٕنۍ کوٗر أمۍ سٕنٛدِس خانٛدارَس نٮ۪تھٕر دِژمٕژ ٲس، یعنی أمۍ سٕنٛز کوٗر أمِس سۄن ٲس، تہٕ تَسٕنٛدۍ خانٛدارَن اوس نہٕ لوٗکَن کانٛہہ سۄچھ واتنومُت۔ یِتھٮ۪ن حالاتن منٛز کوٚر دٮ۪درانہِ جِگرٕ، یعنی دٮ۪درانہِ کوٚر یِتھٮ۪ن حالاتن منٛز واریاہ برداش، جِگرٕ مطلب برداش، سٮ۪ٹھاہ بہادُری تہٕ چالٲکی ورتٲوِتھ مورُن فسادن تہٕ بُتھِ پھِرٮ۪ن حٲکمن کلہٕ۔ پھلگن وزیٖر ژوٚل برٛونٛہہ کُن۔ أمۍ ٲس سٮ۪ٹھاہ بہادُری أمۍ دٮ۪درانہِ تہٕ پنٕنۍ چالٲکی، پنٕنۍ سیاست چلٲوٕن تِتھ پٲٹھۍ کہِ یِم أمِس بُتھِ پھِرِ ٲسۍ، یِم أمِس فساد تُلان ٲسۍ، لڑٲے تُلن وٲلۍ ٲسۍ، تہٕ تِمن پھِرُن کلہٕ، یعنی تِم کٔرِن قوبوٗ۔ یُس پھلگن وزیٖر اوس، تس تہِ باسیو خوف تہٕ سُہ ژوٚل پتہٕ برٛونٛہہ کُن، یتھ پُنچ چھِ ونان۔ دٮ۪درانہِ أنۍ دُشمن ییل تہٕ کوٚرُن امن قٲیِم۔ یِتھ پٲٹھۍ کٔرۍ تِم دُشمن قابوٗ، یِتھ پٲٹھۍ أنۍ تِم دُشمن کنٹرولس منٛز تہٕ اتھ پننِس کٔشیٖرِ منٛز کوٚرُن تَمہِ ساتہٕ، یُس تٔمِس ایریا اوس بادشاہی ہُنٛد، تہٕ تَتھ منٛز کوٚرُن اَمن پٲدٕ، اَمن قٲیِم۔ سرینگرَس منٛز آیہِ دٔدمٕتۍ مکانہٕ نَوِ سَرٕ تعمیٖر کرنہٕ۔ یِم سرینگر یُس تہٕ پرٛون شہر اوس، تَتہِ یِم مکان زالنہٕ ٲسۍ آمٕتۍ اَتھ دوران، اَتھ خلفشارَس دوران، اَتھ فسادَس دوران، تہٕ أمۍ کرنٲے تِم مکان نَوِ سَرٕ تعمیٖر۔ ابی میٖنو روٗد الہٕ پلہٕ 13 ؤرین لورِ دستار راز۔ چوٗنٛکہِ ابی میٖنو اوس لۄکُٹ أمِس بچہِ نیٚچوٗ، تہٕ سُہ اوس أمۍ تھوٚومُت تختس پٮ۪ٹھ۔ سُہ اوس لورِ دستارٕے، لورِ دستار مطلب گوٚو عارضی۔ کٲم کار ٲس یہِ پانے چلاوان۔ تہٕ 13 ؤرین تھوٚو تٔمۍ سُہ اَتھ تختس پٮ۪ٹھ۔ مگر یورٕ ٲس حکوٗمت چلاوان پانہٕ۔ 972 عیٖسویَس منٛز موٗد سُہ سِلہٕ بٮ۪مارِ سۭتۍ۔ یعنی تَس چھِ سِلہٕ بٮ۪مٲرۍ گٔمٕژ 972 عیٖسویَس منٛز، تہٕ تَمہِ بٮ۪مارِ سۭتۍ چھُ سُہ موٗمُت۔ أمِس پتہٕ کوٚر أہٕنٛدۍ نیٚچوٗ نُند گُپتن أکِس ؤرِیَس راج۔ یعنی ابی میٖنو سُنٛد نیٚچوٗ، تَس اوس ناو نُند گُپت، تہٕ تٔمۍ چھُ أکِس ؤرِیَس راج کوٚرمُت، أکِس ؤرِیَس بادشاہی کٔرمٕژ۔ دَپان دٮ۪درانہِ باسے پننہِ زُرِ أچھ منٛز کیُٹُر۔ زُر مطلب گوٚو شُرٮ۪ن ہٕنٛدۍ شُرۍ۔ یعنی أچھ منٛز کیُٹُر مطلب گوٚو تِم ٲسۍ نہٕ تَس ٹارِ کھسان کِہیٖنۍ، تِم باسے تَس دُشمَن۔ تِم آسان تَس پرٛابلِم کَران۔ تہٕ أمِس باسے تہٕ یِم میٛٲنۍ، أمۍ سٕنٛز زُرۍ چھِ، یعنی نیٚچوِ سٕنٛدۍ اولاد چھِ، تِم نہ سا کَرَن أمِس سۄچھ کینٛہہ۔ أمۍ کیٛاہ کوٚر کٲم؟ أمۍ کوٚر حکوٗمت کہِ مارٕ مَتہِ روٗزٕس نہٕ تِہٕنٛز رَژھ تہِ شفقت۔ چوٗنٛکہِ یہِ ٲس یہِ حکوٗمت کَران، ییٚلہِ حکوٗمت کَران کانٛہہ بادشاہ چھُ آسان، کانٛہہ حکوٗمت کَرَن وول چھُ آسان، سُہ چھُ واریاہ حربہٕ کَران پَنُن حکوٗمت بَچاونہٕ خٲطرٕ اِستعمال۔ تَس چھُنہٕ پَتہٕ یُس پَنٕنۍ آسہِ، تَس پَنٕنۍ واریاہ کٕلوز آسَن تَس، تِمَن ہٕنٛز ماے تہٕ شفقت تہِ چھَنہٕ تَس روزان کینٛہہ۔ تہٕ ہُہ دٮ۪درانہِ تہِ روٗز نہٕ کِہیٖنۍ۔ أمِس باسیٛو نہٕ کہِ تِم واتناوَن کانٛہہ سۄچھ عوامَس یا تِہٕنٛز حکوٗمت کیٛاہ روزِ ٹھیٖک پٲٹھۍ ڈَنٛجہِ۔ وٲنِج گٔیَس وَٹھ تہٕ زُرۍ مارنٲوِتھ بیٖٹھ پانہٕ 960 عیٖسوِیَس منٛز تختَس۔ یعنی أمِس گٔے کٲم، یُس أمۍ سٕنٛز وٲنِج ٲس، سُہ دریایہِ، سُہ گٔیَس، أمۍ سٕنٛز وٲنِج گٔے وَٹھ، یعنی أمۍ کٔرۍ کٲم، أمۍ مارنٲے پَنٕنۍ یِم زُرۍ، شُرٮ۪ن ہٕنٛدۍ شُرۍ۔ أمِس باسیٛو نہٕ تِم مُنٲسِب حکوٗمتَس منٛز تھاوٕنۍ کِہیٖنۍ۔ 960 عیٖسویَس منٛز بیٖٹھ یہِ پانہٕ تختَس۔ یَس تہِ حٲکمَس کاڑٮ۪ن کھسان وٕچھان ٲس، سُہ یا تہِ مارنووُن، نتہٕ بوٚرُن جیل۔ تنگ ناوٕ کِس نفرس سۭتۍ کوٚرُن خانٛدر۔ یعنی أمِس یُس تہِ باسان اوس دُشمنی کران، تہٕ تَس اوس سُہ مارناوان، یا تہِ ٲسِس اَمی وقتہٕ جیل برناوان۔ تہٕ اَمہِ ساتہٕ اوس اکھ نفر اکھ، یَس تنگ ناو اوس، تُنگ ناو اوس، تہٕ أمِس نفرس سۭتۍ چھِ یہِ خانٛدر کران۔ وۄنۍ اوس تَس حکوٗمت چلاونُک زبردست تجربہٕ حٲصِل گوٚمُت۔ دٮ۪درانہِ ہٕنٛدۍ بٲے کٔر اَکہِ لَٹہِ بغاوت، مگر دٮ۪درانہِ دیُتنَس نہٕ کامیاب گژھنہٕ۔ أمۍ وٲنجہِ دَرِ رانہِ کوٚر رازویرِ پٮ۪ٹھ حملہٕ تہٕ تَتیُک رازٕ پرٛتھوی پال کوٚرُن پانَس تٲبیَن۔ یعنی یُس یہِ دٮ۪درٲنۍ ٲس، وۄنۍ اوس أمِس زبردست گوٚمُت تجرُبہٕ اَمہِ حکوٗمت چلاونُک۔ تہٕ یُس تَس پَنُن بوے اوس، تٔمۍ ساتہٕ تہِ، تٔمۍ تہِ ٲس اَکہِ پھِرِ بغاوت کَرنٕچ کوٗشِش کٔرمٕژ، مگر چوٗنٛکہِ أمِس اوس واریاہ تجرُبہٕ، أمۍ اوس قابوٗ کوٚرمُت، أمِس دُشمَن تہِ قابوٗ کٔرمٕتۍ، تہٕ اَمہِ کِنۍ ہیٚکۍ نہٕ سُہ تَس کامیاب حکوٗمت چلاونَس منٛز یا أمِس پھٕٹراونَس منٛز گوٚو نہٕ سُہ کامیاب کِہیٖنۍ۔ أمۍ کوٚر سُہ تہِ قابوٗ۔ تہٕ اَتھ دوران کوٚر أمۍ رازویرِ پٮ۪ٹھ، یَتھ راجوری وَنان چھِ، تہٕ تَتھ پٮ۪ٹھ کوٚر أمۍ حملہٕ۔ تَتیُک یُس رازٕ اوس یا تَتیُک بادشاہ، تَتھ اوس ناو پرٛتھوی پال، تہٕ سُہ کوٚرُن پنٛنِس قابوٗوَس منٛز، سُہ اوٚنُن پنٛنِس قابوٗوَس منٛز۔ ٹاٹھیو بچو، آز پَرو أسۍ یُتُے۔ اِنشاء اللہ کَرو أسۍ بیٚکِس لیکچَرَس منٛز بیٚیہِ ہَن یہِ کَمپٕلیٖٹ کَرنٕچ کوٗشِش۔ دِیِو أزکِس اِجازت۔ السلام علیکم۔